بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، ہم پڑھ رہے ہیں کلاس فورتھ، سبجیکٹ اردو۔ ہمارا جو آج کا موضوع ہے، وہ ہے راستہ چلنے کے قاعدے۔ بچو، پیج نمبر ہے 53۔ سٲری بچہٕ کٔرِو پنٕنۍ کِتاب تھٲیِو برٛونٛہہ کَنہِ۔ آز چھِ اَسہِ ییٚتہِ پٮ۪ٹھ پَرُن۔ چراہوں پر جو سگنل لگے ہوتے ہیں۔ دَپان ییٚلہِ یِمَن گاڑٮ۪ن ژُوَتٮ۪ن پٮ۪ٹھ یہِ چھِ آسان، اَمہِ جایہِ ہسا چھِ یِم سگنل کران۔ بہٕ ہاوو تۄہہِ یِتھ کٔنۍ اکھ نِشان گوٚو، یِم چھِ آسان نُم چھِ، یِم چھِ آسان بورڈ لٔگِتھ یِتھَے کٔنۍ۔ یَتھ چھِ یوکُن یہِ ایرو بَنٲیِتھ، یَتھ چھِ یوکُن، یَتھ چھِ کرٛاس کرٛاس، یَتھ چھِ کی زَڈ۔ یِتھَے کٔنۍ ہسا چھِ یا ییٚتنَس چھِ یِتھ کٔنۍ، یِم چھِ اَکھ نِشان یِمَن ہٕنٛز علامت آسان لٔگِتھ۔ اَمی جایہِ ہسا چھِ یِتھَے کٔنۍ آسان پٮ۪ٹھ بورڈ ہیٚتھ۔ یِمَن ژُوَتٮ۪ن پٮ۪ٹھ ہسا چھِ آسان پُلیٖس، یُس سگنل چھِ دِوان۔ یِم چھِ کیٛازِ پرٛٮ۪تھ طرفہٕ چھِ یِوان، یہِ چھِ یِتھ کٔنۍ اَکھ، مطلب، یہِ گٔے یہِ سڑک، پَتہٕ گٔے أسۍ بیٛاکھ یِتھ کٔنٮ۪تھ گوٚو، ییٚمہِ اَندٕ تہِ چھِ پَکان گاڑِ، ییٚمہِ اَندٕ تہِ چھِ پَکان گاڑِ، ییٚمہِ اَندٕ تہِ، ییٚمہِ اَندٕ، ژورو طرفہٕ چھِ آسان۔ ییٚمہِ ساتہٕ یِم گاڑِ پَکان چھِ، پَتہٕ چھِ اَمہِ جایہِ اِمکان آسان حٲدثات گژھنُک، کیٛازِ اگر نہٕ ٹرٛیفِک پُلیٖس تہِ آسہِ نہٕ کِہیٖنۍ، تیٚلہِ ہیٚکہِ واریاہ مُشکِلات گٔژھِتھ۔ یِم چھِ آسان اَمے موٗجوٗب کہِ پَتہٕ چھِ یِم سگنل دِوان کہِ یِم گاڑِ، لال رنگ چلتی ہوئی گاڑیوں کو روکنے، دَپان ییٚلہِ ہسا یِم گاڑِ ییٚمہِ اَندٕ آسَن پَکان، تَمہِ اَندٕ آسہِ اَسہِ لال رنٛگ ہٲیِتھ، نِشان آسہِ اَکھ ہٲیِتھ۔ یِم ہسا چھِ کَران کٲم، تَمہِ اَندٕ آسان تَتھ وَتَن پٮ۪ٹھ، تِم چھِ آسان اَکھ بورڈ ہٲیِتھ، تٔتھی چھِ آسان ہٲیِتھ تِم کَلَر، پَتہٕ چھِ یِم رُکاوان کہِ کَتھ سڑکہِ کُس گٲڑۍ ہیٚکہِ نیٖرِتھ۔ لال رنٛگ گوٚو گوٚبریو، یَتھ أسۍ اِنٛگلِش پٲٹھۍ چھِ أسۍ وَنان ریڈ کَلَر تہٕ کٲشِر پٲٹھۍ چھِ أسۍ وَنان وۄزُل۔ تہٕ دَپان یِمَن ہسا چھِ یِوان رُکنُک اِجازت دِنہٕ۔ پیلا رنگ ٹھہری ہوئی گاڑی، یِم پیلا رنٛگ چھِ آسان، یِم چھِ آسان، یِمَن ییٚمہِ طرفہٕ چھِ آسان بیٛاکھ نِشان اَکھ ہٲیِتھ کہِ اَتھ چھِ آسان ہٲیِتھ پیلا رنگ۔ پیلا رنگ گوٚو اِنٛگلِش پٲٹھۍ یَلو کَلَر۔ یِم ہسا چھِ آسان، پیلا رنگ ٹھہری ہوئی گاڑی، یِم چھِ آسان آلریڈی رُکیمژٕ، تیار رُکنے اور، یِم چھِ آسان تیار۔ اور ہرا رنگ دوبارہ چلنے کا اشارہ، یِم ہرا رنٛگ چھِ آسان، ہرا ہسا گوٚو گوٚبریو، ہرا گوٚو گرٛیٖن کَلَر۔ گاڑٮ۪ن چھِنہٕ گرٛیٖن کَلَر کینٛہہ، یہِ چھِ نِشانَن ووٚن مےٚ گۄڈٕنٮ۪تھٕے۔ یِم چھِ آسان نِشان اَکھ لٔگِتھ، ریڈ کَلَر چھِ یا یَلو کَلَر چھِ یا مطلب گرٛیٖن کَلَر چھِ۔ یِم چھِ دِوان پَتہٕ اِشارٕ، مطلب سُہ چھِ ہاوان سڑکَن ہُنٛد کَس آسہِ نیرُن۔ دَپان یِمَن ہسا چھِ یِوان دُبارٕ چَلنُک اِجازت دِنہٕ، اِشارٕ ہاوان یِمَن۔ کہیں کہیں سڑک پر سیاہ اور سفید، دَپان کُنہِ کُنہِ جایَن ہسا چھِ سڑکَن پٮ۪ٹھ سیاہ اور سفید خط کھینچی ہوئی ہوتے ہیں۔ گوٚو تُہۍ چھِوا وٕچھان، کُنہِ ساتہٕ چھِ آسان سُہ، مطلب، سفید گوٚو، مطلب، سفید کَلَر، یَتھ أسۍ وَنان چھِ اِنٛگلِش پٲٹھۍ وایِٹ کَلَر۔ یِم ہسا چھِ آسان سیاہ تِم نِشان آسان دِتھ۔ تہٕ اسے زیبرا کراسنگ کہتے ہیں، اَتھ ہسا چھِ گوٚبریو وَنان زیبرا کراسنگ۔ اس جگہ پر پیدل چلنے والوں کا سڑک پار کرنا مناسب ہے۔ دَپان یِمَن جایَن ہسا چھِ پیدل چلنہٕ والٮ۪ن یا سڑک پار کرنہٕ خٲطرٕ واریاہ مُنٲسِب۔ یِمَن چھِ واریاہ خیال تھاوُن، لیکن سڑک پار کرتے ہوئے دائیں بائیں دیکھنا ضروری ہے۔ ییٚلہِ ہسا یِم یِم جایَن پَکان آسَن، یِمَن آسہِ سڑک کرٛاس کَرٕنۍ یِمَن جایَن، تیٚلہِ ہسا پَزِ یِمَن گۄڈٕنٮ۪تھ خیال تھاوُن۔ دٔچھِنۍ کھووُر پَزِ یِمَن وٕچھُن گۄڈٕنٮ۪تھ کہِ اورٕ ما چھِ ٹرٛیفِک پَکان یا، مطلب، تَمہِ پَتہٕ گژھِ سُہ نیرُن یا دٔچھنہِ سایڈٕ آسہِ یا کھوورِ طرفہٕ، گۄڈٕ پَزِ اَسہِ ضروٗری نظر دِنۍ۔ ایک ہی سڑک ہونے کی صورت میں سڑک کے بیچوں بیچ سفید لکیر کھینچی ہوئی ہوتی ہیں۔ دَپان ییٚلہِ اَکٕے سڑک آسان چھِ گوٚبریو، تُہۍ چھِو وٕچھان ییٚتہِ تہِ پنٛنِس ہنٛدوٲرِس منٛز تہِ، تُہۍ نیٖرِو کُنہِ تہِ یا بارہمولہ روڈ تُہۍ چھِو نیران، تُہۍ وٕچھِو، مطلب، یہِ چھِ سڑک گوٚبریو، یِتھ کٔنۍ چھِ یہِ سڑک، یہِ چھِ، یہِ تھاوون أسۍ سڑک۔ یِم جایَن چھِ گوٚبریو آسان پَتہٕ یَتھ منٛزٕ باغ، اَکھ حِصہٕ یوکُن، اَکھ حِصہٕ یوکُن۔ اَتھ چھِ آسان منٛزٕ باغ تِم سفید لٔکیٖر ہِش، سڑکہِ منٛز چھِ آسان تِم رٕکہٕ ہِش، یِتھ کٔنۍ ڈَبہٕ ہی بَنٲوِتھ ژُکوٗنۍ۔ تُہۍ وٕچھزیو یِم، یہِ کِتھ کٔنۍ چھِ آسان یِم منٛزٕ ترٛٲومٕتۍ تِم لٔکیٖر۔ اَمیُک مطلب گوٚو، یورٕ اگر گاڑِ پَکَن یَپٲرۍ، اورٕ یِن یَپٲرۍ، یورٕ اگر دٔچھِنۍ، اورٕ یِن کھوورِ۔ مطلب، یہِ گٲڑۍ ہیٚکہِ نہٕ نیٚمہِ اَندٕ تٔرِتھ، یہِ ہیٚکہِ نہٕ نیٚمہِ اَندٕ تٔرِتھ۔ یِتھ کٔنۍ چھِ أتی ہٮ۪کان بٔچِتھ۔ تہٕ یہِ چھِ آسان منٛزٕ باغ۔ اس کا مطلب یہ ہے کہ بائیں طرف کی آدھی سڑک جانے والی گاڑیوں کے لیے، جبکہ دائیں طرف کی آدھی سڑک آنے والیوں گاڑیوں کے لیے ہیں۔ دَپان یہِ ہسا چھِ یِم کران کٲم، یُس یہِ سڑک یہِ آو نٮ۪صفے نٮ۪صف کرنہٕ، اَتھ چھِ آسان نٮ۪صف یوکُن، نٮ۪صف یوکُن۔ یُس یہِ مطلب بایِں کھُرِ طرفہٕ گٲڑۍ ہیٚکہِ پٔکِتھ، یہِ ہیٚکہِ نہٕ دٔچھُن کُن پٔکِتھ کِہیٖنۍ، یہِ ہیٚکہِ نہٕ کٲشِر پٲٹھۍ نِمو نِشان یوکُن پٔکِتھ کِہیٖنۍ۔ گوٚبرِ، یہِ چھُنہٕ سُہ نِشان کِہیٖنۍ، تھوٚد آسہِ ہے اَتھ کِہیٖنۍ دیوار دِتھ، نہ، یہِ چھِ آسان پٕلین، یِتھَے کٔنۍ چھِ سڑک، یِتھَے کٔنۍ چھِ آسان پٕلین نِشان دِتھ۔ تہٕ یہِ گاڑِ ہُنٛد اِجازت چھُنہٕ یوکُن ترنَس، ییٚمہِ گاڑِ ہُنٛد اِجازت چھُنہٕ یوکُن ترنَس کینٛہہ۔ تہٕ سڑکوں کے کنارے نصب بورڈوں پر کچھ نشانات لگے ہوئے ہوتے ہیں۔ دَپان تُہۍ چھِو وٕچھان سڑکَن پٮ۪ٹھ کِنارَن پٮ۪ٹھ، تِمَن بَٹھٮ۪ن کُن آسان چھِ نٮ۪صفَس پٮ۪ٹھ بورڈوں۔ بورڈوں گٔے اگر اَکھ آسہِ ہے لیکھِتھ بورڈ، تہٕ ییٚلہِ واریاہ آسَن، یِم گٔے جمع۔ اگر اَکھ آسہِ، یہِ گوٚو واحد، اگر ایک سے زیادہ، تِم گٔے جمع۔ یِم ہسا چھِ نِشانات آسان لٔگِتھ، آسان تَتھ بَنٲیِتھ۔ ان کے مطلب اور معنی خوب یاد رکھے گا۔ دَپان یِمَن ہسا، یِہٕنٛدۍ معنی تہٕ مطلب ہسا گژھن اِنسان تھاوُن یاد۔ تہٕ اِنشاء اللہ باقی پَرو أسۍ پَگاہ۔